تاب تابان زونس انوارِ محمد۔ الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. ومن الناس من يجادل في الله بغير علم ويتبع كل شيطان مريد. كتب عليه أنه من تولاه فأنه يضله ويهديه إلى عذاب السعير. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما نافعا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز و مکرم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بے حد فضل تہٕ کرم، احسان چھُ رب ذوالجلال سُنٛد، ییٚمۍ رب ذوالجلال أسۍ پننِس پاک گرس منٛز جمعہ کِس نسبتس پٮ۪ٹھ جمع فرمٲے۔ اللہ کٔرِن سون جمع گژھُن قبول۔ یِم آیات پاک کٔرۍ أسۍ تلاوت، تِم چھِ سورۃ الحجٕکۍ آیات پاک۔ یِمن آیات پاکن منٛز چھُ گۄڈٕنیتھٕے تذکرٕ کران اللہ تعالیٰ قیامتُک۔ اصل چھُ حضرات انبیاء علیہم الصلوۃ والسلام آیہِ دُنیاہس منٛز، ترٛٮ۪ن چیٖزن پٮ۪ٹھ کٔر تِمو محنت: توحید، رسالت تہٕ آخرت۔ توحید اوس مطلب یہِ، یعنی خداے زٲنِیُن اکھ، خداے مٲنِیُن اکھ، معبود مٲنِیُن اکھ، مشکل کشا، حاجت روا چھُ صرف اکھ حضرت اللہ جل شانہ۔ کائناتُک نظام چلاونس منٛز سُہ تنے تنہا، پتھ کُن یہِ کینٛژھا گوٚو یا یہِ کینٛژھا گژھان چھُ یا یہِ کینٛژھا سپدن وول چھُ، تا قیام قیامت۔ یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ گژھان۔ گویا چرخِ دُنیا، یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ۔ گویا میٲنِس ذہنس منٛز، میٲنِس اعتقادس منٛز، میٲنِس قلبس منٛز، سٲنِس دٮ۪ماغس منٛز گژھِ یہِ کتھ بٔسِتھ آسٕنۍ کہِ مسائلو منٛز کڑن وول چھُ صرف حضرت اللہ۔ تِم دُنیٲوی مسائل ٲسِن، کارٕبٲری مسائل ٲسِن، تکالیفن ہٕنٛدۍ مسائل ٲسِن، گھریلو مسائل ٲسِن، گھریلو تنازٕ ٲسِن، یِمن تنازن تہٕ یِمن مسائلن منٛز چھُ کڑن وول صرف حضرت اللہ جل شانہ۔ وۄنۍ یہِ کتھ گژھِ سٲنِس دٮ۪ماغس منٛز آسٕنۍ بٔسِتھ، اتھ کتھِ پٮ۪ٹھ گژھِ آسُن پۄختہٕ یقیٖن۔ ییٚلہِ حل کڑِ، سُہ کرِ صرف حضرت اللہ جل شانہ۔ پتہٕ گژھِ بہانہٕ، أکۍ سُنٛد بہانہٕ، بیٚکہِ سُنٛد بہانہٕ، مگر پٮ۪ٹھٕ چھُ دروازٕ گۄڈٕ مُژراوان آسٲنی ہُنٛد، راحتُک، یہِ چھُ مُژراوان حضرت اللہ جل شانہ۔ گویا چیٖزس پٮ۪ٹھ کٔر حضرات انبیاء محنت، توحید، ایک اللہ مانو، ایک اللہ کی مانو، ایک اللہ کی بندگی کرو، ایک اللہ کی غلامی کرو، ایک اللہ کو حاجت روا اور مشکل کشا جانو۔ اتھ پٮ۪ٹھ کٔر محنت آدم سے لے کر تا محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم محنت کٔر حضرات انبیاء رسالت، یعنی أسۍ چھِ پیغمبر آمٕتۍ سوزنہٕ سمجھاونہٕ خٲطرٕ، قومس گمرٲہی منٛز کڑنہٕ خٲطرٕ، ہدایتٕچ وتہِ پٮ۪ٹھ اننہٕ خٲطرٕ أسۍ آیہِ مبعوث کرنہٕ۔ گویا آدم سے لے کر تا محمد رسول اللہ صلی اللہ علیہ وسلم۔ گویا پنٕنۍ رسالت کٔرٕکھ ثٲبت، پنٕنۍ پیغمبری کٔرٕکھ ثٲبت، پنُن نبی آسُن کوٚرُکھ ثٲبت۔ کینٛژو ہٲوۍ معجزات، کینٛژو ہٲوۍ کتاب، کینٛژو ہٲوۍ باقی باقی چیٖز، برہان۔ تہٕ بہرحال پنٕنۍ رسالت کٔرٕکھ ثٲبت۔ تُہۍ مٲنِو کہِ أسۍ چھِ پیغمبر، اللہ تعالیٰ سٕنٛدِ طرفہٕ مبعوث آمٕتۍ کرنہٕ قومس کُن۔ ٲخری پیغمبر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ختم نبوتُک سلسلہٕ گوٚو بنٛد۔ وۄنۍ یی نہٕ دُنیاہَس منٛز کٕہٕنۍ تہِ نبی سمجھاونہٕ خٲطرٕ، ہیٚچھناونہٕ خٲطرٕ۔ گویا کارِ نبوت چھِ جٲری۔ نبوتُک دروازٕ گوٚو بنٛد، لیکن کارِ نبوت چھِ جٲری۔ کارِ یعنی یُس مِشن تِمو پکنو، یُس کٲم تِمو پکنو، سُہ کٲم چھُ وۄنۍ شانن پٮ۪ٹھ۔ یِمو تہِ ایمان اوٚن با خدا، با محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن چھِ یہِ کٲم کرٕنۍ۔ یتھ أسۍ نچوڑس منٛز چھِ پتہٕ ونان امر بالمعروف و نہی عن المنکر۔ یِہے کٲم کٔر حضرات انبیاء، امر بالمعروف و نہی عن المنکر۔ یہِ کٲم چھِ باقی، یہِ کٲم چھِ تا قیام قیامت ٲخرس تام اُمتس کرٕنۍ۔ ییٖتِس کالس اُمت یہِ کٲم کرِ، ییٖتِس کالس یہِ کٲم اُمت کران روزِ، تیٖتِس کالس یی اللہ تعالیٰ سٕنٛدِ طرفہٕ مدد، تیٖتِس کالس یی اللہ تعالیٰ سٕنٛدِ طرفہٕ نصرت۔ اگر اُمتن یہِ کٲم ترٛٲو، تیٚلہِ گژھن، تیٚلہِ مٕژرایہِ اللہ تعالیٰ پریشٲنی ہٕنٛدۍ دروازٕ۔ اللہ تعالیٰ کٔرِن پریشٲنی ہٕنٛدۍ دروازٕ بنٛد، رحمتٕکۍ دروازٕ ترٛٲیِن یَلہٕ، عنایتٕکۍ دروازٕ ترٛٲیِن یَلہٕ، عافیتٕکۍ دروازٕ ترٛٲیِن یَلہٕ۔ ییٖتِس کالس اُمت یہِ کٲم کرِ، اَسہِ سماجس منٛز چھُ وٕچھُن، سوسایٹی منٛز چھُ وٕچھُن، ہمسایہِ دٲری منٛز چھُ وٕچھُن، بہٕ گوٚژھُس بیٚکِس بکار یُن، میٛانہِ سۭتۍ گٔژھ بیٚکِس مُروت گژھٕنۍ۔ اگر کٲنٛسہِ سۭتۍ کینٛہہ زیادتی گژھان چھِ، بہٕ گوٚژھُس أمِس ہمدردی کرن وول آسُن۔ گویا یِم چیٖز کارِ نبوت چھِ جٲری۔ تہٕ ترٛیٚیِم کٲم، یَتھ چیٖزَس پٮ۪ٹھ محنت کٔر حضرات انبیاء، سُہ گوٚو تصور آخرت، مرنے کے بعد دوبارہ زندہ ہونا ہے۔ یہِ چھِ اَکھ عارضی زندگی، 60 سالہ، 70 سالہ یا 60 ؤری، 100 ؤری تہِ مانو وٲنٛس، یہِ چھِ اَکھ عارضی زندگی، ختم گژھن واجیٚنۍ زندگی۔ کینٛژن دۄہن ہٕنٛز زندگی، کینٛژن دۄہن ہٕنٛز زندگی۔ اصل زندگی أکِس انسانس خٲطرٕ سُہ صرف آخرتی زندگی۔ اور پتہٕ آخرتچہِ زندگی منٛز انسانس خٲطرٕ یہِ آسہِ دٲیمی راحت، نتہٕ آسٮ۪س دٲیمی عذاب۔ دٲیمی عذاب چھُ ویسے تہِ کٲفرن خٲطرٕ، دٲیمی سختی چھِ ویسے تہِ نافرمانن خٲطرٕ۔ لیکن یِم اہل ایمان آسن، یِم مسلمان آسن، یِمن گژھِ وقتی طور پر عذاب، مگر یہِ آسہِ وقتی طور، یہِ آسہِ نہٕ دٲیمی کینٛہہ۔ گویا اگر نافرمان جہنمس منٛز سوزنہٕ یی، مسلمان جہنمس منٛز سوزنہٕ یی، یی صرف پاک کرنہٕ خٲطرٕ جہنمس منٛز سوزنہٕ۔ گوٚو أمِس یی چھۄکھ تتہِ کڑناونہٕ۔ اللہ تھٲیِن محفوظ تمہِ چھۄکھ کڑناونہٕ نِش۔ اللہ تھٲیِن محفوظ از نارِ جہنم۔ منٛگُن گژھِ رۄبس یہِ دعا، اللهم إنا نعوذ بك من عذاب جهنم۔ یہِ چھُ بڑٕ خوفناک جاے، وحشت ناک جاے۔ بے بس گژھِ انسان نارس منٛز، بے بس۔ اللہ رٔچھِن اَسہِ از نارِ جہنم۔ وۄنۍ یہِ أسۍ منٛگان یہِ دعا نبی کریم، یا اللہ، بہٕ چھُسے پناہ منٛگان تہٕ نجات منٛگان از نارِ جہنم۔ اللہ تھٲیِن اَسہِ سارنٕے محفوظ از نارِ جہنم۔ گویا حضرات انبیاء کٔر اتھ چیٖزس پٮ۪ٹھ محنت، تصور آخرت۔ گویا اکھ زندگی، دُنیاوی زندگی، کینٛہہ کالا چھِ قبرِ ہٕنٛز زندگی، ہتن ہٕنٛز، ساسن ہٕنٛز یا لچھن ہٕنٛز تہِ مانو، لیکن بہرحال یہِ تہِ چھِ ختم گژھن واجیٚنۍ زندگی۔ دٲیمی زندگی صرف آخرتٕچ زندگی۔ دٲیمی راحت چھِ تھٲومٕژ اللہ تعالیٰ صرف جنتس منٛز۔ اگر انسان گٲڑۍ حٲصِل کٔرِتھ، بنگلہٕ حٲصِل کٔرِتھ، دولت حٲصِل کٔرِتھ، بوٚڑ بار بزنس بنٲوِتھ ژھانٛڈِ آرام، نہ، اس کو آرام نہیں مل سکتا ہے۔ اللہ تعالیٰ ونان ملکن، حدیث پاک کہِ مفہوم مطابق، میٲنۍ بندٕ ژھانٛڈان آرام دُنیاہس منٛز، جبکہ میں نے آرام دنیا میں رکھا ہی نہیں۔ دُنیاہس منٛز چھُ رۄبن آرام تھوٚومُت کینٛہہ۔ آرام اگر چھُ تھوٚومُت رۄبن، سُہ صرف تھوٚومُت جنتس منٛز۔ اللہ کٔرِنۍ اَسہِ سارنٕے نصیٖب۔ دٲیمی نعمت، دٲیمی راحت، دٲیمی زندگی، دٲیمی سکوٗن۔ اللہ اکبر۔ دٲیمی نعمت، زانٛہہ یِیَس نہٕ پریشٲنی، زانٛہہ یِن نہٕ مشکلات، زانٛہہ پیٚیہِ نہٕ رزق دانہِ پریشان گژھُن۔ دٲیمی رزق ملنے والا ہے۔ اللہ کٔرِنۍ نصیٖبس منٛز، اللہ کٔرِنۍ نصیٖب۔ اوے چھُ مےٚ بار بار ونان، ساروِیو کھۄتہٕ خوش نصیٖب انسان، ساروِیو کھۄتہٕ بہتریٖن انسان تہٕ نصیٖب وول انسان آسہِ قیامت کہِ دۄہ سُہ، یس رۄبن جاو جنت کے اندر، جنت چو نعمتو سۭتۍ گژھِ لطف اندوز۔ كلوا واشربوا هنيئا بما أسلفتم في الأيام الخالية۔ کھاؤ، پیو مزے سے، مزے سے۔ یہِ لطف تُل جنت چہِ نعمتن پٮ۪ٹھ۔ یہِ چھُے ژےٚ تٔتھۍ عوض میلان۔ بما أسلفتم في الأيام الخالية۔ ژےٚ اوسُے پَے، اَکہِ نتہٕ اَکہِ دۄہ چھُ رۄب سٕنٛدِس بارگاہس منٛز پیش گژھُن، زندگی ہُنٛد جواب دیُن، جواب دہ گژھُن۔ ژےٚ کٔرٕتھ محنت، ژےٚ کٔرٕتھ تابعدٲری، ژےٚ کٔرٕتھ غلٲمی۔ آز چھُ ژےٚ تٔتھۍ عوض یِوان یہِ جنت عطا کرنہٕ۔ اللہ کٔرِنۍ اَسہِ نصیٖبس منٛز۔ یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ کٔر حضرات انبیاء دُنیاہس منٛز محنت۔ تہٕ یہِ سورت پاک چھُ، یتھ چھِ ابتداہس منٛز اللہ تعالیٰ دۄن آیتن منٛز اَمے قیامتُک تذکرٕ کران۔ پتہٕ چھُ برونٛٹھ کُن اللہ تعالیٰ تذکرٕ کران کہِ منافقیٖنن ہُنٛد، منافقیٖنن ہُنٛد وتیرٕ کیٛاہ چھُ روٗدمُت۔ ییٚلہِ تہِ انبیاء دُنیاہس منٛز آے، ترٛےٚ جمٲژ بنے۔ پتہٕ ییٚلہِ ٲخرس پٮ۪ٹھ آے محمد رسول اللہ صلی اللہ علیہ وسلم، تَمہِ ساتہٕ تہِ بنے ترٛےٚ جمٲژ۔ اکھ جماعت بنے سُہ، یِمو یس سرسری ٹٲٹھِس پیغمبرس پٮ۪ٹھ اقرار کوٚر، یعنی ایمان اوٚنُکھ با خدا، با محمد رسول اللہ۔ تِمو کوٚر پنُن ایمان ثٲبت، تِمن پیٚوناو حضرات صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ بیٛاکھ جماعت گٔے سُہ، تِمو کوٚر یس ڈائریکٹ انکار، یعنی تِمو مٲنۍ نہٕ وقتہٕ کِس پیغمبر سٕنٛز دعوت کینٛہہ۔ تِمو مون نہٕ توحید کینٛہہ، تِمو مون نہٕ رسالت کینٛہہ، تِمو سمجھ نہٕ تصور آخرت کینٛہہ۔ تِمن پیوٚو ناو شوٚد کٲفِر۔ و تِہنٛدِ خٲطرٕ چھِ دٲیمی جہنم، تِہنٛدِ خٲطرٕ چھِ دٲیمی عذاب، دٲیمی سختی۔ تِم گٔے صرف کٲفِر لوٗکھ۔ اللہ تعالیٰ سُنٛد چھُ فضل، اللہ تعالیٰ سُنٛد چھُ کرم، أسۍ بنے اللہ تعالیٰ ہن مسلمان، بیٚیہِ بنے اُمتی جناب رسول اکرم۔ اَسہِ چھُ سٮ۪ٹھاہ بوٚڑ اکھ اعزاز حٲصِل، أسۍ چھِ اُمتی محمد رسول اللہ۔ بیٛاکھ جماعت گٔے سُہ، یِمو اقرار تہِ کوٚر، مگر زیٚوِ سۭتۍ، دِلس منٛز اوسُکھ نفاق بدستور موجود، تِمن پیوٚو ناو منافقین۔ اوے چھُ منافقینن ہُنٛد بڑٕ سنگین سزا ونان قرآن، "ان المنافقین فی الدرک الاسفل من النار۔" منافقینن ہٕنٛز جاے آسہِ جہنم کا نچلا والا حصہ۔ ژوٚک یہِ آسہِ منافقینن ہٕنٛز جاے۔ اور اسلامس چھُ ساروِیو کھۄتہٕ زیادٕ نقصان ووتمُت امے طبقہٕ سۭتۍ، یعنی منافقین ٲسۍ، امہِ طبقہٕ سۭتۍ چھُ اسلامس نقصان تہِ ووتمُت، اہل ایمان نقصان ووتمُت۔ بہرحال، یتھ چھِ امہِ پتہٕ اللہ تعالیٰ کران منافقین ہُنٛد تذکرٕ۔ پتہٕ چھُ برونٛٹھ کُن اللہ تعالیٰ سمجھاوان پنٕنۍ قدرت، بہٕ کوٗتاہ چھُس قٲدر، مےٚ اندر کوٗتاہ چھِ طاقت، پننہِ طاقتُک ظہوٗر کران۔ پتہٕ چھُ برونٛٹھ کُن تِمن لوٗکن ہُنٛد تذکرٕ کران اللہ تعالیٰ یتھ منٛز یس یِمو ایمان اوٚن وقتہٕ کِس پیغمبرس پٮ۪ٹھ۔ پتہٕ چھُ برونٛٹھ کُن تذکرٕ کران اللہ تعالیٰ تِمن لوٗکن ہُنٛد یس یِمن پٮ۪ٹھ حج فرض گژھِ، حجُک طریٖقہٕ۔ مختلف چیٖز۔ یتھ چھِ کینٛژن آیتن منٛز حجُک تذکرٕ یِوان، اوے آو یتھ سورہ پاکس ناو تہِ تھاونہٕ سورۃ الحج۔ یا ایھا الناس اتقوا، یا ایھا الناس اتقوا ربکم ان زلزلة الساعة شیء عظیم۔ دُنیہکٮ۪ن تمام انسانن مخاطب بناوان حضرت اللہ جل شانہ، ڈرو اپنے رب سے، ڈرو اپنے رب سے، ان زلزلة الساعة شیء عظیم۔ قیامتُک بِنُل آسہِ بڑٕ خطرناک چیٖز، خوفناک چیٖز، وحشت ناک منظر، اس لیے اپنے رب سے ڈرو۔ رب کوتاہ کریم، رب کوتاہ عظیم، ربس چھُ پننٮ۪ن بندن سۭتۍ محبت۔ رب چھُنہٕ یژھان میون کانٛہہ بندٕ گوٚژھ بھٹکُن، میون کانٛہہ بندٕ گوٚژھ گمرٲہی ہٕنٛز وتہِ پٮ۪ٹھ یُن، میون کانٛہہ بندٕ گوٚژھ جہنمس منٛز دزن وول بنُن۔ رب یہ نہیں چاہتا ہے۔ رب چھُ یژھان ہر انسان گوٚژھ جنتس منٛز گژھن وول بنُن۔ البتہ دُنیاہس منٛز ترٛوو نہٕ انسان، أمِس دیُتُن دُشوے ماتحتس، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ نیکی ہٕنٛز تہِ تھٲونس صلٲحیت، بدی ہٕنٛز تہِ تھٲونس صلٲحیت۔ یہِ زندگی آیہِ دِنہٕ 30 ؤری، 50 ؤری، 60 ؤری، 60 ؤری۔ یہِ چھُ اکھ امتحان، یہِ چھُ اکھ امتحانٕچ جاے۔ اللہ اکبر۔ یہِ بنوو اللہ تعالیٰ ہن یہِ زندگی، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ مےٚ ہسا کوٚر زندگی تہٕ موت تُہنٛدِ خٲطرٕ پٲدٕ۔ بہٕ ہسا وٕچھِ کہِ تۄہہِ منٛز کُس کرِ رٕژ عمل، تۄہہِ منٛز کُس کرِ تابعدٲری میٲنۍ، تۄہہِ منٛز کُس کرِ میٲنۍ فرما بردٲری، تۄہہِ منٛز کُس پکہِ میٲنِس حُکمس مُطابق، تۄہہِ منٛز کُس گُزارِ اتھ قرآنِ حکیمس مُطابق زندگی۔ میں تو یہ دیکھنا چاہتا ہوں، لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ بہترین عمل کُس کرِ تۄہہِ منٛز؟ وۄنۍ چھِ أکِس امتحان گاہس منٛز آمٕتۍ ترٛاونہٕ۔ أسۍ چھِ امتحان گاہس منٛز آمٕتۍ ترٛاونہٕ۔ الدنیا مزرعة الآخرة، دنیا آخرت کی کھیتی ہے۔ یِتھ کٔنۍ أسۍ کھیتی پٮ۪ٹھ محنت چھِ کران، کانٛہہ تہِ فصل ترٛاووس، بیج ترٛاووس، بیول ترٛاووس، سُے فصل کھسہِ۔ مکٲے ترٛاوو، مکٲے کھسہِ۔ رازما ترٛاوو، رازمے کھسن۔ دالہٕ ترٛاوو، دالے کھسن۔ یُس چیٖز ترٛاوو، سُے کھسہِ۔ یہِ أسۍ ییٚتہِ کرو، یہِ أسۍ ییٚتہِ کرو، تَمہِ کیُتھ وٕچھو بہار۔ ییٚتہِ اگر أسۍ خۄداے سٕنٛز تہٕ رسوٗلِ خۄدا سٕنٛز تابعدٲری کٔر، تیٚلہِ چھِ سانہِ خٲطرٕ دٲیمی جنت، دٲیمی نعمتہٕ، دٲیمی راحت۔ ییٚمۍ ییٚتہِ من چاہے زندگی گُزٲر، رب چاہے زندگی کٔرٕن ترک۔ ییٚمۍ دُنیاہَس منٛز من چاہے زندگی اختیار کٔر، رب چاہے زندگی کٔرٕن ترک۔ بہرحال چھِ تٔمِس بڑٕ نقصان تُلُن تہٕ خسارس منٛز پیوٚن۔ تٔمِس خٲطرٕ چھِ جہنم، ییٚمۍ ییٚتہِ رب چاہے زندگی اختیار کٔر۔ یعنی خلاصہ کلام، ییٚمۍ ییٚتہِ تابعدٲری کٔر خۄدایَس تہٕ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، تٔمِس خٲطرٕ چھِ دٲیمی راحت۔ وۄنۍ أسۍ چھِ أکِس امتحان گاہس منٛز آمٕتۍ ترٛاونہٕ۔ آج حساب ہے، آج عمل ہے، حساب نہیں۔ کل حساب ہوگا، عمل نہیں۔ آز کینٛژھا یوٗت أسۍ یژھو کرو، من كان يريد حرث الآخرة نزد له في حرثه۔ یُس آخرت چہِ کھیتی پٮ۪ٹھ محنت کرِ، آخرت چہِ زندگی پٮ۪ٹھ محنت کرِ، سُہ وُچھِ تَمیُک بہار۔ اللہ ونان، بہٕ ہسا بڑاوٕ أمۍ سٕنٛز آخرتٕچ زندگی۔ اور یُس ہسا دُنیاوی زندگی پٮ۪ٹھ محنت کرِ، دُنیاوی زندگی پتہٕ پتہٕ دورِ، نتیجہٕ نیرِ تٔمِس گژھِ دُنیا حٲصِل، مگر وما له في الآخرة من نصيب، آخرت میں اس کا کوئی حصہ نہیں ہوگا۔ اگر غور سان أسۍ سنو، بہٕ تہِ سنہٕ، تُہۍ تہِ سٔنِو، تیٚلہِ چھِ زیادٕ محنت کران دُنیاوی کتھ، دُنیاوی کھیتی پٮ۪ٹھ، دُنیاوی زندگی پٮ۪ٹھ۔ آخرت چہِ زندگی پٮ۪ٹھ چھُنہٕ سُہ محنت مشقت گژھان کینٛہہ۔ رسمی طور آز بہٕ مسجد پاکس منٛز ژاے، امامت کٔر، نماز پٔر، مگر یہِ حقیقی زندگی سمجھِنۍ، یہِ چھِ اکھ کارِ دار معاملہٕ۔ بہٕ آز دُنیاہس منٛز، کیٛازِ آز دُنیاہس منٛز؟ انسان تہِ بسان دُنیاہس منٛز، چاروٲے تہِ بسان، چاروٲے تہِ کھٮ۪وان چٮ۪وان، پکان ٹکان شِنگان۔ انسان تہِ چھِ کھٮ۪وان چٮ۪وان، پکان ٹکان شِنگان، مگر چاروٲیِس چھُنہٕ زندگی منٛز کٕہٕنۍ تہِ مقصد۔ تٔمِس چھُنہٕ زندگی منٛز کٕہٕنۍ تہِ مقصد۔ انسان چھُنہٕ تٔمِس چاروٲے سٕنٛدۍ پٲٹھۍ کینٛہہ۔ أمِس چھُ زندگی ہُنٛد اکھ مقصد اکھ۔ معبود پننُے روٗدُے سرنَے، تورٕچ خبرا کرنَے ٲے۔ جاے ہو چٲنی ییٚتہِ دٲر تہٕ برنَے، تتہِ ہو میٚژِ گرٕ برنَے۔ تتھ جایہِ چھُ واتُن، مےٚ تہِ واتُن، تۄہہِ تہِ واتُن۔ سٲنۍ عزیز اقارب وٲتۍ تِمن جاین، یعنی نہ آسہِ دٲر تہٕ نہ آسہِ دروازٕ، نہ آسہِ دٲر تہٕ نہ آسہِ دروازٕ۔ تتھ زندگی سۭتۍ چھُ واسطہٕ مےٚ تہِ پٮ۪نہٕ وول تہٕ تۄہہِ تہِ پٮ۪نہٕ وول۔ تمہِ زندگی خٲطرٕ کیٛاہ تیٲری چھِ أسۍ کران؟ گوٚو یتھ آیہ پاکس منٛز چھُ اللہ تعالیٰ یہِ مفہوٗم اَسہِ سمجھاوان، ڈرو اپنے رب سے، اتقوا ربکم، ان زلزلۃ الساعۃ شیء عظیم۔ قیامتُک بِنیُل آسیو بڑٕ خطرناک بِنیُل، قیامتُک بِنیُل آسیو بڑٕ خطرناک بِنیُل۔ اللہ تھٲیِن تمہِ خوفناک منظر نِش أسۍ محفوٗظ۔ گوٚو تمہِ خوفناک منظر نِش، تمہِ ہولناک منظر نِش، تمہِ بِلہِ نِش کُس روزِ محفوٗظ؟ تمہِ بِلہِ نِش، تمہِ ہولناک منظر نِش روزِ سُے محفوٗظ، ییٚمِس زندگی منٛز تقویٰ حٲصِل گوٚو۔ واللہ، ییٚمِس زندگی منٛز تقویٰ حٲصِل گوٚو، اللہ تعالیٰ سُنٛد خوف دِلس منٛز حٲصِل گوٚو، پتہٕ چاہے تٲجر، مُلٲزِم، زمیٖندار، لۄکُٹ بوٚڑ، مرد زن، أمِس روٗد دِلس منٛز خوف اکھ، خۄداے سٕنٛدِس حُکمس کانٛہہ کٲم کٔرٕن نہٕ کینٛہہ، خۄداے سٕنٛدِس حُکمس خلاف کانٛہہ کٲم کٔرٕن نہٕ کینٛہہ، رسوٗلِ خۄداے سٕنٛدِس طریٖقس خلاف کانٛہہ قدم تُلُن نہٕ کینٛہہ۔ تٔتھۍ چھِ ونان تقوی زندگی۔ ییٚمِس تقویٰ حٲصِل گوٚو، ییٚمِس تقویٰ حٲصِل گوٚو، أمِس گوٚو بوٚڑ بار اکھ نعمت، بوٚڑ بار اکھ منصب حٲصِل، تقویٰ۔ منٛگُن گژھِ رۄبس، اللهم إنا نسألك الهدى والتقى والعفاف والغنى۔ یہِ دعا تہِ ووٚن نبی کریم۔ یا اللہ، بہٕ چھُسے سوال کران، ہدایتُک سوال کران، ہدایتُک سوال کران۔ أسۍ چھا منٛگان یہِ ہدایت؟ الا ماشاء اللہ، کٲنٛسہِ منٛز یُس منٛگان آسہِ۔ بیٚیہِ موٚنگُکھ تقویٰ، یا اللہ، بہٕ چھُسے تقویُک سوال کران۔ تو یہ اللہ سے مانگنے کی چیز ہے، چھُ رۄبس منٛگنُک چیٖز۔ کُنہِ موٚنگُکھ، اللهم إنا نسألك إيمانا كاملا۔ یا اللہ، مےٚ کٔرۍ تیُتھ ایمان عطا یُس کامل تہٕ مُکمل آسہِ۔ ییٚلہِ ایمان کامل تہٕ مُکمل آسہِ نہ، اَمہِ سۭتۍ گژھِ تقویٰ تہِ حٲصِل۔ ییٚلہِ ایمان کامل تہٕ مُکمل آسہِ، یِہوٚے گژھِ نمازِ خٲطرٕ تہِ کھڑا۔ ییٚلہِ ایمان کامل تہٕ مُکمل آسہِ، یِہوٚے گژھِ پوٚز وننہٕ خٲطرٕ تیار۔ ییٚلہِ ایمان کامل تہٕ مُکمل آسہِ، یِہوٚے گژھِ حقس تہٕ بٲطلس درمیان فرق کرنہٕ خٲطرٕ تیار۔ اوے چھُ اعمالُک ڈھانچہٕ آسہِ مضبوٗط تیٚلہِ، ییٚلہِ ایمان آسہِ مُکمل۔ اگر ایمانس منٛز ضعف اوس، ایمانس منٛز کمزوری ٲس، اوے کوٚر امام بخاری، یہِ بنیٛاو محدثین درمیان اکھ معرکۃ الآراء مسئلہٕ کہ ایمان بڑھتا ہے کہ ایمان گھٹتا ہے، الایمان یزید و ینقص۔ اوے چھِ ایمٲنی لیول۔ اکھ ایمان گوٚو، اَسہِ چھُ ایمان، الحمدللہ رب العالمین۔ اتھ چھِ سٲنۍ بُزرگ سمجھاوان مثالہِ ذٔریعہٕ، دپان أکِس شخصس چھُ سرٛان کرنٕچ ضروٗرت، پتہٕ دِیہِ بہٕ أمِس آبہٕ گِلاس، آب کھیٚیہِ، مگر سانہِ خٲطرٕ گژھِ نہٕ کٲفی تہٕ شٲفی۔ یِتھے ایمان ہے ہمارے پاس، مگر سُہ ایمٲنی معیار، سُہ ایمٲنی لیول یُس اَسہِ قبری عذاب نِش بچایہِ، قیامت کہِ ہولناک منظر نِش بچایہِ، سُہ چھُ سُے ایمان یُس سون صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ گوٚو یتھ آیہِ پاکس منٛز چھُ رب ونان، ڈرو اپنے رب سے، اتقوا ربکم، اتقوا ربکم، ان زلزلۃ الساعۃ شیء عظیم۔ قیامتُک بِنیُل آسیو بڑٕ خطرناک بِنیُل۔ اللہ تھٲیِن اَسہِ محفوظ۔ یہِ حض بِنیُل حض گوٚو، زلزلہ حض گوٚو، وۄنۍ چھُ باسان بیٖم لٔگۍ نٮ۪بر ژلنہِ، سلیب چھِ پٮ۪نہٕ واجِنۍ۔ کیٛاہ منظر آسہِ تَمہِ ساتہٕ؟ کیٛاہ منظر آسہِ تَمہِ ساتہٕ؟ ییٚلہِ اِنسانَس باسہِ، یُتھ ہا گوٚو بھوٗچال، یُتھ گوٚو زلزل، بس لَبہٕ چھِ پٮ۪نہٕ واجنہِ گوٚو، مکان چھُ پٮ۪ٹھ پٮ۪نہٕ وول، تَمہِ ساتہٕ کیٛاہ منظر روزِ؟ بینک بیلنس کُن گژھِ سا ذہن، شُرٮ۪ن کُن گژھِ سا ذہن، مالَس کُن گژھِ سا ذہن، سۄنَس کُن گژھِ سا ذہن، گاڑِ کُن گژھِ سا ذہن؟ یہِ دَپہِ، میون کَلہٕ گوٚژھ بَچُن۔ گاڑِ ڈرائیور چھُ پکناوان پننہِ گاڑِ، یِہے گٲڑۍ گٔے، سٹیئرنگ گٔے قابوٗ نٮ۪بر، یہِ چھُ بس اُلٹن واجِنۍ وۄنۍ۔ یِم اتھ گاڑِ منٛز سوارِ بیہن واجنہِ آسنہٕ، تِمن کیٛاہ چھُ آسہِ؟ اللہ اکبر۔ یہِ قیامتُک منظر کیٛاہ سمجھایہِ؟ یہِ گوٚو یِتھ کٔنۍ ظٲہری حالتس منٛز، امہِ ساتہٕ روزیا کُنہِ چیٖزٕچ فکر؟ رب ونان، قیامتُک منظر آسہِ بڑٕ خوفناک منظر۔ اس دن سے ڈرو۔ وۄنۍ تمہِ دۄہ یُس بچہِ، سُہ بچہِ سُے ییٚمِس اندر تقویٰ آسہِ۔ تمہِ دۄہ بچہِ سُے ییٚمِس اندر تابعدٲری آسہِ، ییٚمۍ زندگی منٛز کٔر خدایس تہٕ رسوٗلِ خدایہِ سٕنٛز فرمانبردٲری، ییٚمۍ حلالُک تہٕ حرامُک خیال تھوٚو، ییٚمۍ پزیُک تہٕ اپزیُک خیال تھوٚو، تمہِ دۄہ بچہِ سُے۔ اوے ونان آیہِ پرمان گۄڈٕنیتھ اللہ تعالیٰ، کھوژِو پننِس رۄبس۔ قیامتُک بِنیُل آسیو بڑٕ خطرناک بِنیُل۔ اللہ کٔرِن تتھ دۄہس پٮ۪ٹھ عزت عطا۔ بیٚکہِ جایہِ ووٚن تتھ رۄبن، وتکون القارعة، کھڑکھڑانے والی چیز۔ ما القارعة، کیا ہے وہ کھڑکھڑانے والی چیز؟ وما ادراک ما القارعة، اور آپ کو معلوم ہے وہ کھڑکھڑانے والی چیز کیا ہوگی؟ یوم یکون الناس کالفراش المبثوث، جس دن تمام انسان بکھرے ہوئے پروانوں کی طرح ہو جائیں گے، کانٛہہ آسہِ نہٕ کٲنٛسہِ سۭتۍ، کانٛہہ آسہِ نہٕ کٲنٛسہِ سۭتۍ۔ فَإِذَا نُفِخَ فِي الصُّورِ فَلَا أَنصَابَ بَيْنَهُمْ يَوْمَئِذٍ وَلَا يَتَسَاءَلُونَ۔ تمہارے رشتے ناتے سب کٹ جائیں گے، سب کٹ جائیں گے، کانٛہہ آسہِ نہٕ کٲنٛسہِ سۭتۍ۔ وَتَكُونُ الْجِبَالُ كَالْعِهْنِ الْمَنْفُوشِ۔ اللہ، اذا زلزلت الارض زلزالها، جب زمین بہت زوروں سے ہلائی جائے گی، واخرجت الارض اثقالها، واخرجت الارض اثقالها، اور زمین اپنے بوجھ باہر نکال کر پھینک دے گی، وقال الانسان ما لها، آدمی یہ منظر دیکھ کر کہے گا، اس کو کیا ہوا؟ یومئذ تحدث اخبارها، اس روز زمین اپنی سب خبریں بیان کرنے لگی۔ سجدٕ کتہِ دیُتُن، تلاوت کتہِ کٔرٕن، رٕژ عمل کتہِ کٔرٕن، بیٚکِس کتہِ کیٛاہ بکار، بیٚکِس کتہِ کٔرٕن منوت۔ زمین دی گوٲہی، زمین دی گوٲہی۔ اللہ اکبر۔ زمین دی گوٲہی، کتھ جایہِ کوٚرُن گُناہ، کتھ جایہِ کٔرٕن بدی، کتھ جایہِ کٔرٕن نافرمٲنی۔ اس روز زمین اپنی سب خبریں بیان کرنے لگے گی۔ یومئذ تحدث اخبارها بان ربک اوحی لها۔ اس کو تو اپنے پروردگار کا یہی حکم ہوگا، از کر سا بیان پننہِ خبرٕ۔ اتھ کھۄر دِن گوٲہی، یا الہی یقین۔ اتھ ونہِ پانے، مےٚ کیٛاہ دیُت تہٕ مےٚ کیٛاہ روٚٹ۔ أچھ ونن پانے، مےٚ کیٛاہ وُچھ تہٕ مےٚ کیٛاہ اوس وُچھُن۔ کن ونن پانے، مےٚ کیٛاہ بوٗز۔ زٮ۪و ونہِ پانے، میں نے کس چیز کا مزہ چکھا۔ زیٚوِ سۭتۍ کیٛاہ کلام کوٚر۔ اللہ اکبر۔ اس لیے اس دن سے ڈرو، ان زلزلة الساعة شيء عظيم۔ گوٚو یتھ 40 سالہ، 50 سالہ، 60 سالہ، 70 سالہ زندگی منٛز خیال تھاوُن، خیال تھاوُن۔ پگاہ گوٚژھ نہٕ انسانس مصیبتٕکۍ دۄہ تُلٕنۍ پیٚنۍ کینٛہہ۔ پگاہ گوٚژھ نہٕ انسانس پچھتاوا پیوٚن کرُن کینٛہہ، پچھتاوا پیوٚن کرُن کینٛہہ۔ جنت تو اللہ نے بنائی ہے اپنے فرما بردار بندوں کے لیے۔ جنت تو اللہ نے بنائی ہے اپنے ان بندوں کے لیے جنہوں نے تقویٰ کی زندگی اختیار کی۔ یہِ آیت پاک گۄڈٕنِچ تعلیٖم دِوان اللہ تعالیٰ تقویٰ۔ اگر تٔمۍ بِلہِ نِش بچایو، اگر تٔمۍ بِلہِ نِش بچایو، قیامتُک یُس بِلیُل گژھِ، قیامتُک یُس زلزل گژھِ، تٔمۍ زلزل نِش بچایو صرف تقویٰ، تٔمۍ زلزل نِش بچایو صرف تابعدٲری ہٕنٛز زندگی، فرمان بردٲری ہٕنٛز زندگی۔ اوے چھِ منٛگو رۄبس، یا اللہ، اکھ کر تقوی زندگی عطا۔ تقوی چھِ نیٚچوٗ۔ تقوی ییٚلہِ میانہِ زندگی منٛز، تُہنٛزِ زندگی منٛز حٲصِل گژھِ، سُہ آسہِ سانہِ خٲطرٕ قۭمتی دۄہ۔ اگر نہٕ میانہِ زندگی منٛز، واللہ، تُہنٛزِ زندگی منٛز تقوی حٲصِل گوٚو کینٛہہ، أمۍ سٕنٛدِ کھۄتہٕ چھِ چاروٲیِس واریاہ شُرۍ، أمِس اِنسانَس چھِنہٕ کٕہٕنۍ شُرۍ۔ ییٚمِس زندگی منٛز تقوی حٲصِل گوٚو کِہیٖنۍ تہِ، چاروٲیِس چھِ کانٛہہ اعتبار، مگر أمِس اِنسانَس چھِ کٕہٕنۍ اعتبار تہِ۔ پتہٕ بیٛاکھ منظر کران اللہ تعالیٰ بیٚکِس آیہِ پاکس منٛز بیان، یوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد۔ ییٚتہِ آیہِ پاکس منٛز رۄب ونان، یوم ترونها، جس دن تو مخاطب دیکھے گا، کیا دیکھے گا؟ كل مرضعة عما أرضعت، ہر دودھ پلانے والی ماں اپنے دودھ پیتے بچے کو بھول جائے گی، بھول جائے گی۔ بچہِ ییٚلہِ معموٗلی پیان چھِ کران، ماجہِ چھُ آرام، ماجہِ چھُ کھیوٚن چیوٚن سورُے مٔشِتھ گژھان۔ لیکن قیامتُک اکھ منظر آسہِ یہِ، ییٚلہِ قیامتُک اعلان گژھِ، کیٛاہ تَمہِ ساتہٕ گژھِ أکِس دۄد یَس دِنہٕ واجنہِ زَنہِ پنُن بچہِ مٔشِتھ، اپنے بچے کو بھول جائے گی۔ اللہ اکبر۔ وتضع كل ذات حمل حملها، وتضع كل ذات حمل حملها، اور حمل والیوں کا حمل گر جائے گا۔ یِم حاملہ خواتین آسن، یِمن یِن حمل ؤسِتھ۔ یُتھ آسہِ خوف، یُتھ آسہِ قہر، یُتھ آسہِ غضب، یُتھ آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، اللہ اکبر، حالات۔ اور دوٚیِم، بیٛاکھ صورت، وترى الناس سكارى وما هم بسكارى۔ اے مخاطب، تو دیکھے گا لوگوں کو نشے کی حالت میں۔ ییٚمہِ اللہ تعالیٰ دِیِن نجات کانٛہہ موٚکُر چیٖز آسہِ چٮ۪ومُت، پتہٕ چھِ آسان سُہ کُنہِ ساتہٕ نژان، بیٚیہِ چھُ تٔمِس دٮ۪مٲغی توازن گژھان ختم، اورٕ یورٕ یِوان لاینہٕ۔ حالانکہ ییٚمہِ ساتہٕ تہِ آسہِ یِہے صورتحال، اِنسانس آسہِ نہٕ حال ہوشی کینٛہہ، نشہٕ آسٮ۪س نہٕ کوٚرمُت کینٛہہ، کانٛہہ چیٖز آسٮ۪س نہٕ کھیوٚمُت کینٛہہ، مگر یُتھ آسہِ غم مسلط، یُس آسہِ فکر مسلط۔ اوے فرموو نا حدیث پاکس منٛز نبی کریم صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ سُہ دۄہ کٔرِو یاد، یوم یحشر الناس حفاة عراة غرلا، تمام انسان آسن کھۄرنہٕ وٲری، تمام انسان آسن ننگے بدن، تمام انسان آسن بغیر کھُتنہٕ کے۔ حضرت عائشہ ہن کوٚر عرض، یا رسول اللہ، الرجال والنساء جميعا ينظر بعضهم إلى بعض، ییٚلہِ مرد تہِ آسن ننگے، زنان تہِ آسن ننگے، دٔچھِنۍ تہِ ننگی، کھووٕرۍ تہِ ننگی، برٛونٛہہ کِنۍ تہِ ننگی، ہر اکھ ننگے بدن۔ تتہِ یی نہٕ حض اَسہِ شرم یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ شرمُک مادے گژھیا ختم؟ حیی گژھیا ختم؟ جوابس منٛز فرموو نبی کریم صلی اللہ علیہ وسلم، یا عائشہ، الأمر أشد من أن ينظر بعضهم إلى بعض۔ اے عائشہ، معاملہ اتنا پیچیدہ ہوگا، معاملہ اتنا سخت ہوگا، کٲنٛسہِ انسانس گژھِ نہٕ ہمت، سُہ وٕچھِ دٔچھُن، کھووُر، برٛونٛہہ کُن، پتھ کُن، یا پننِس پانس کُن، مےٚ کیٛاہ لٲگِتھ؟ یہِ چھُ ییٚتی فکر، سٹایل چھا صحیح، ٹوٗپۍ چھا صحیح، لباس چھا صحیح، پینٹ چھا صحیح، دعوتہِ چھُ گژھُن، بازرس منٛز چھُ نیرُن، چیٖز گٔژھ نہٕ پھٹٕنۍ۔ تَمہِ ساتہٕ آسہِ سُہ پریشٲنی ہُنٛد عالم، سُہ پریشٲنی ہُنٛد عالم، ننگے بدن ٲسِتھ آسہِ نہٕ انسانس پَیی۔ وترى الناس سكارى، تو دیکھے گا ان کو نشے کی حالت میں، وما هم بسكارى، ان کو نشہ نہیں ہوگا، ولكن عذاب الله شديد، اللہ کا غضب ہوگا، اللہ کا قہر ہوگا، اللہ کی حکومت ہوگی، اللہ کی بادشاہت ہوگی۔ اس دن سے ڈرو، اتقوا ربكم إن زلزلة الساعة شيء عظيم۔ یہِ چھِ عارضی زندگی، کٔژن دۄہن ہٕنٛز زندگی۔ یہ سب دولت، یہ بنگلے، یہ گاڑیاں، یہ دولت، یہ عہدے، یہ کرسیاں، سب چیزیں دھرے کی دھرے رہ جائیں گی۔ یُس فکر آز مےٚ تہٕ تۄہہِ مسلط چھِ گٔمٕژ، دنیا دنیا، یہ کچھ نہیں ہے۔ آز چھِ أسۍ ونان دود دود، یہ کچھ نہیں ہے۔ چھُ دود، کیٛاہ تام چھُ دود، مگر اصلی دود چھُ آخرتُک دود، اصلی دود چھُ قبرِ ہُنٛد دود۔ تتہِ گوٚژھ نہٕ بِچہِ گژھُن مسلط۔ تمہِ دۄہٕچ چھِ فکر کرٕنۍ۔ سُہ اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم۔ پڑھتے تو ہم بہت، واریاہ کتاب تہِ پران، موبایلو پٮ۪ٹھ تہِ واز بوزان، بوزان جمعہ کِس موقعس پٮ۪ٹھ۔ اصل چھُ ربس توفیق منٛگُن، یا اللہ مےٚ دِ توفیق۔ وۄنۍ کمہِ ساتہٕ کرِ انسان توبہٕ؟ کمہِ ساتہٕ کرِ توبہٕ؟ تمہِ ساتہٕ کرِ توبہٕ ییٚلہِ حضرت عزرائیل پڑاو ترٛایہِ، ییٚلہِ در در لگہِ یتھ زُوس، تمہِ ساتہٕ کرا بہٕ تہٕ تُہۍ توبہٕ، ییٚلہِ سون جنازٕ یی پکناونہٕ۔ کمہِ ساتہٕ کرو توبہٕ؟ تمہِ ساتہٕ کروا توبہٕ ییٚمہِ ساتہٕ قبرِ ہٕنٛز زندگی مےٚ تہٕ تۄہہِ شروع گژھِ۔ آج عمل ہے حساب نہیں، کل حساب ہوگا عمل نہیں۔ آج عمل ہے حساب نہیں، کل حساب ہوگا عمل نہیں۔ آز یہِ کینٛژھا کرو تہِ ہٮ۪کو کٔرِتھ، پنُن رۄب ہٮ۪کو رٲضۍ کٔرِتھ، أسۍ ہٮ۪کو معٲفی منٛگِتھ، ژےٚ سۭتۍ گٔے زیادتی، چون چیٖز کھیوٚم، چون پونٛسہٕ کھیوٚم، یہِ رَٹ ژٕ پانا واپس، یہِ رَٹ ژٕ زُوا واپس، یہِ رَٹ ژٕ بایا واپس، ژےٚ سۭتۍ گٔے زیادتی۔ یِم سٲری چیٖز گژھن ییٚتی نِباوٕنۍ، تور خٲطرٕ گوٚژھ نہٕ روزُن کینٛہہ۔ بہٕ کرٕ پوٚز اَپُز کٔرِتھ دولت جمع، مگر آرام تُلہِ کُس تام، پنُن آخرت ژھٕنہٕ بہٕ برباد کٔرِتھ۔ یہ کہاں کی عقل مندی کی بات ہے؟ پنُن آخرت ژھٕنہِ انسان تباہ کٔرِتھ، پنٕنۍ قبرِ ہٕنٛز زندگی ژھٕنہِ تباہ کٔرِتھ، پننٮ۪ن بچن خٲطرٕ تھاوِ آرام۔ یہ کہاں کی عقل مندی کی بات ہے؟ عقل مندی فرمو تٔمِس، الکیس من دان نفسہ وعمل لما بعد الموت۔ عقل مند تو وہ ہے، دانا انسان تو وہ ہے یُس خواہشات دبایہِ، خواہشات دبایہِ، موت پتہٕ زندگی خٲطرٕ کرِ تیٲری، یُس اصل زندگی چھِ، دٲیمی زندگی، سُہ چھِ آخرتی زندگی۔ ولکن عذاب اللہ شدید، یہِ آسہِ اللہ تعالیٰ سُنٛد قہر، یہِ آسہِ اللہ تعالیٰ سُنٛد عذاب۔ مےٚ ووٚن نا، گاڑِ منٛز چھُ سوار، بس پلٹ کھیوٚو گاڑِ، گاڑِ منٛز بیٚہن وول کیٛاہ سمجھِ؟ بس سُہ وَنہِ قیامت، سُہ چھُ آسان قیامت کُے منظر۔ اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات۔ بِنیُل اوس گوٚو، پِلر ژٔلۍ نیٖرِتھ، بیٖم ژٔلۍ نیٖرِتھ، لب ژٔلۍ نیٖرِتھ، بس چھِ سلیب پٮ۪نہٕ واجِنۍ۔ اَسہِ منٛز تۄہہِ منٛز کُس کرِ خیال شُرٮ۪ن ہُنٛد، پننہِ کُرسی کُن، پننِس دولتس کُن، زیوراتن ہُنٛد، پراپرٹی ہُنٛد؟ وٕنکیٚنس سونٛچہِ انسان، میون کلہٕ گوٚژھ بچُن۔ قیامتُک منظر آسہِ اَمہِ کھۄتہٕ زیادٕ خطرناک۔ یہِ اتھ کیٛاہ سمجھایہِ انسان مثالو ذٔریعہٕ؟ قیامتُک منظر فرمو نبی کریم صٲبو، ییٚلہِ یژھان چھُ وٕچھُن قیامتُک منظر کیٛاہ آسہِ، قیامتُک دۄہ کیٛاہ آسہِ، تیٚلہِ پٔرِو اذا السماء انشقت، اذا السماء انفطرت، اذا الشمس کورت۔ یِمن ترٛٮ۪ن سوٗرن کٔرۍزیو مطالعہ، أتی تریو تۄہہِ فکرِ قیامت کیٛاہ آسہِ، قیامتُک منظر کیٛاہ آسہِ، قیامتٕچ ہولنٲکی کیٛاہ آسہِ۔ اذا الشمس کورت، واذا النجوم انکدرت، واذا الجبال سیرت، واذا العشار عطلت، واذا البحار سجرت، جب پہاڑ چلائے جائیں گے۔ بوٚس گٔے، ساروِیو کھۄتہٕ طاقتور مخلوق چھُ پہاڑن مخلوق، لیکن قیامت کِس دۄہ دوٗنۍ کُن اللہ تعالیٰ۔ وَيَوْمَ نُسَيِّرُ الْجِبَالَ وَتَرَى الْأَرْضَ بَارِزَةً وَحَشَرْنَاهُمْ فَلَمْ نُغَادِرْ مِنْهُمْ أَحَدًا۔ کانٛہہ یژھِ ژوٗرِ روزُن، کانٛہہ ہیٚکہِ نہٕ ژوٗرِ بِہِتھ۔ مشرق پٮ۪ٹھ اگر ٹھوٗل ترٛاوو، مغربس منٛز واتہِ سُہ ٹھوٗل۔ ہموار زمین، ہموار مٲدان، اکھ دۄہ لگن وول۔ پیش گژھُن مےٚ تہِ تۄہہِ، اس لیے خیال تھاوُن۔ ییٚتہِ چھُ انسان سفر کران، دہلی ہُنٛد سفر کرِ، بیرونُک سفر کرِ، یہِ چھُ مٲلیت تُلان سۭتۍ، یہِ چھُ تِم چیٖز تُلان سۭتۍ، یِم أمِس سفرس منٛز درکار لگن۔ اس لیے اَسہِ تہِ چھُ برونٛہہ کنہِ سفر اکھ۔ اعلموا ان الدنیا دائرہ ولذتها فانیہ وطاعتها باقیہ وحاصلها فوت وآخرها موت۔ اخوانی بدن ضعیف ضعیف وسفر طویل طویل۔ سُہ سفر چھُ واریاہ طویل۔ تَمہِ سفرٕ خٲطرٕ چھُ زادِ راہ مےٚ تہِ بناوُن، تۄہہِ تہِ بناوُن۔ تَمہِ سفرٕ خٲطرٕ کیٛاہ تیٲری چھِ أسۍ کران؟ وۄنۍ جمعُک دۄہ چھُ آسان محاسبُک دۄہ۔ ستن دۄہن کِتھ کٔنۍ گُزٲرٕتھ زندگی؟ آز جمعہٕ کِس دۄہس پٮ۪ٹھ پٮ۪وان محاسبہ کرُن، کۭژاہ تابعدٲری کٔر اور کۭتیاہ احکام آیہِ میانہِ زندگی منٛز، کانٛہہ چیٖز ما پھُٹ میانہِ زندگی منٛز، نبی سُنٛد کانٛہہ طریٖقہٕ ما روو میانہِ زندگی منٛز۔ آز چھُ جمعُک دۄہ آسان محاسبہ۔ یہِ تہِ پوٚر چھُ پتہٕ اللہ تعالیٰ ہس منٛگُن، یا اللہ توفیق دِ عملہِ، توفیق دِ عملہِ۔ اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم۔ پتہٕ برونٛٹھ کُن اللہ تعالیٰ کران بیان، ومن الناس من يجادل في الله بغير علم ويتبع كل شيطان لوگوں میں سے بعض لوگ اللہ کے بارے میں مختلف سوالات کرتے ہیں، جھگڑتے ہیں، اللہ کہاں ہے؟ آز کل چھِ لٔجمٕژ جوانن یہِ سونٛچ تہِ پٲدٕ گژھنہِ، رۄب کتہِ چھُ؟ رۄب کتہِ چھُ؟ مختلف سوالات کران۔ گویا یہِ چھِنہٕ أزِچ کتھ کینٛہہ۔ یِم سوالات وٲتۍ تَمہِ ساتہٕ تہِ۔ رۄب کیٛاہ کران؟ رۄب کتہِ؟ بہٕ، اَسہِ چھِ غٲبس پٮ۪ٹھ ایمان۔ اَسہِ چھِ، ییٚلہِ أسۍ پرو ایمان مفصل، آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت۔ گویا یِم کینٛہہ چیٖز چھِ، یِم نہٕ اَسہِ أچھو سۭتۍ بوزنہٕ چھِ یِوان کینٛہہ، مگر اَسہِ چھِ یِمن چیٖزن پٮ۪ٹھ ایمان۔ اَسہِ چھِ ایمان با خدا، با محمد رسول اللہ۔ کائناتُک مٲلِک چھُ حضرت اللہ جل شانہ۔ یہِ اوس منافقن ہُنٛد طریٖقہ کار، اللہ کہاں ہے؟ اس لیے یِم سوالات گژھن نہٕ ذہنس منٛز وۄتھٕنۍ کینٛہہ۔ کُنہِ ساتہٕ چھُ شیطان ترٛاوان وسوس، انسان چھُ نماز پران، چٲنۍ نماز کتہِ گژھِ قبوٗل؟ کُنہِ ساتہٕ انسان سونٛچان، بہٕ کرٕ وۄنۍ توبہٕ، توبہٕ کٔرِتھ کُنہِ ساتہٕ أمِس شیطان ترٛاوان ذہنس منٛز، چون توبہٕ کتہِ گژھِ قبوٗل؟ گویا یہِ چھُ آسان شیطٲنی وسوس۔ نماز چٲنۍ کتہِ گژھِ قبوٗل؟ چون توبہٕ کتہِ گژھِ قبوٗل؟ ییٚلہِ انسانن نماز پوٚر، یہِ گژھِ تھاوُن 100% یقیٖن، میٲنۍ نماز گٔے قبوٗل۔ انسان ییٚلہِ توبہٕ کرِ، یہِ گژھِ 100% یقیٖن تھاوُن، میون توبہٕ گوٚو قبوٗل۔ تہٕ یتھ کرٕ بہٕ انشاءاللہ اتھ آیہِ پاکس بیٚکِس موقعس پٮ۪ٹھ وضاحت۔ اللہ دِیِن رُت وننُک توفیٖق، رُتس پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیٖق۔ اکھ شخص اکھ چھُ بیمار۔